کیازِ کہِ اللہ رب العزت چھُ ماہِ رمضانس منٛز روزن ہُنٛد مقصد بیان کران، لعلکم تتقون، تاکہ تُہۍ گٔژھِو متقی تہٕ پرہیزگار بٔنِو۔ گویا کہِ تُہۍ کٔرِو اللہ رب العزت سٕنٛز فرما بردٲری ہُنٛد یُس حق تۄہہِ ماہِ رمضانس منٛز ادا کوٚروٕ، امہِ علاوٕ باقین رٮ۪تن تہِ گژھِ یہِ سلسلہ جٲری روزُن، یہِ گژھِ نہٕ ختم گژھُن کُنہِ ساتہٕ کِہیٖنۍ۔ مقصد چھُ یِہوٚے۔ بزرگو دوستو، اگر أسۍ سرسری طور نظر ترٛاوو، ماہِ رمضان چھُ گُزریومُت، ماہِ رمضان چھُنہٕ وۄنۍ موٗجوٗد کِہیٖنۍ، کیازِ کہِ یہِ چھُ ٲخری دۄہ، ٲخری دۄہُک نٮ۪صفہٕ کھۄتہٕ زیادٕ دۄہ چھُ گُزریومُت، نٮ۪صفہٕ کھۄتہٕ کمٕے دۄہ چھِ موٗجوٗد وٕنکیٚنَس۔ اور پٔتمٮ۪ن یِمن 29 دۄہن، الحمدللہ ثم الحمدللہ، کم نیک کامہِ چھِ اَسہِ کَرِمَژٕ، اَسہِ چھِ تِم کما حقہ زیرِ نظر، اَسہِ چھِنہٕ وَننٕچ ضروٗرت کِہیٖنۍ۔ ہاں، بیٚکہِ سُنٛد آسہِ ہا پتہ یا نہ آسہِ ہا پتہ، لیکن پنُن چھُ بہرحال أکِس اِنسانس پتہ۔ لیکن اکثر و بیشتر وٕنکیٚن کِس وقتس منٛز اگر أسۍ وٕچھان چھِ، أکِس بیٚکہِ سٕنٛدۍ عٲب یِوان زیادٕ پہمتھ نظرِ، پننٮ۪ن عٲبن پٮ۪ٹھ چھِنہٕ نظر آسان کینٛہہ۔ کیازِ کہِ پنُن عٲب چھُنہٕ اَسہِ نظرِ یِوان کینٛہہ، پنُن پان چھِ أسۍ زانان، أسۍ ہسا چھِ واریاہ بہتر۔ مولانا اشرف علی صاحب تھانوی رحمۃ اللہ علیہ ارشاد فرماوان، تمیُک خلاصہٕ ونہٕ بہٕ، کہِ ییٚمہِ ساتہٕ اکھ انسان تلاش کران چھُ بیٚین ہٕنٛدۍ عٲب، پوٗرٕ عالم چھُ باسان أمِس عٲب دار، گُناہ گار۔ لیکن ییٚمہِ ساتہٕ أمِس پننٮ۪ن عٲبن پٮ۪ٹھ نظر پٮ۪وان، تیٚلہِ چھُ أمِس باسان کہِ عالمس منٛز چھُنہٕ مےٚ ہیوٗ عٲب دار کٕہٕنۍ تہِ۔ پڑی اپنی برائی پر جو نظر تو نگاہوں میں کوئی برا نہ رہا۔ تیٚلہِ چھُنہٕ کٕہٕنۍ تہِ أمِس بُرٕ نظرِ یِوان، نافرمان نظرِ یِوان۔ تہٕ بہرحال، ماہِ رمضانٕکۍ 29 دۄہ چھِ گُزریمٕتۍ، 29.5 دۄہ چھِ گُزریمٕتۍ۔ 29.5 دۄہن منٛز کیٛاہ چھُ کما حقہ اَسہِ اللہ رب العزت سٕنٛز بندگی عطا کٔرمٕژ، بندگی کٔرمٕژ، اللہ رب العزت سٕنٛز فرمان بردٲری کٔرمٕژ؟ یِم تہِ کینٛہہ فرمان بردٲری چھِ، تِمن پٮ۪ٹھ چھُ اللہ رب العزت سُنٛد شُکر ادا کرُن، الحمدللہ رب العالمین۔ اے اللہ، ژےٚ دِتُتھ توفیق، اے اللہ، ژےٚ دِتُتھ توفیق یِم نیک کامہِ کرنس، تراویحن ہٕنٛز شکلہِ منٛز، تلاوت چہِ شکلہِ منٛز، ذکر و اذکار چہِ شکلہِ منٛز، قرآن مجید چہِ تلاوت چہِ شکلہِ منٛز، نوافلن ہٕنٛز شکلہِ منٛز، فرائض ادا کرنٕچ شکلہِ منٛز یا باقین چیٖزن ہٕنٛزِ شکلہِ منٛز، فرما بردٲری ہٕنٛز شکلہِ منٛز۔ اے اللہ، ژےٚ دِتُتھ توفیق، وۄنۍ کٔرۍ زِ یہِ قبوٗل تہِ پننہِ بارگاہہِ منٛز اور یہِ بنٲوزِ میانہِ خٲطرٕ ٲخرتس منٛز نجاتُک باعث، پننہِ رضامندی ہُنٛد تہٕ خوشنودی ہُنٛد باعث۔ اور بیٛاکھ پہلو چھُ اتھ وۄنۍ یہِ کینٛژھا وۄنۍ خدا نخواستہٕ کینٛہہ غلطی، کینٛہہ کوتٲہی گٔمژٕ چھِ اتھ ماہِ رمضانس منٛز، تمہِ جایہِ چھُ أکِس انسانس اتھ پٮ۪ٹھ یہِ سرسری طور یہِ نظر ترٛاوٕنۍ اور اللہ رب العزتس ونُن کہِ اے اللہ، کوتٲہی چھِ بے شمار، کیازِ کہِ انسان چھُ ناقص، ناقص العقل، ناقص العمل، ناقص العلم۔ انسانس چھُ پرٛٮ۪تھ کانٛہہ چیٖز ناقص، انسان چھُنہٕ مکمل کِہیٖنۍ۔ اس لیے اے اللہ، بہٕ چھُس ناقص، میانہِ عملہٕ تہِ چھِ ناقص، میانہِ کامہِ تہِ چھِ ناقص۔ اے اللہ، یِم ناقص کامہِ بناو ژٕ مکمل۔ یِم مےٚ کوتٲہی گٔمژٕ چھِ، اے اللہ، ژٕ کر تہٕ تِم معاف۔ اللہ رب العزت کٔرتن سانہِ لغزش، سانہِ کوتٲہی تہٕ سانہِ نافرمٲنی تہِ کٔرتن اللہ رب العزت معاف، یِم تہِ اَسہِ وُنیُک تامَتھ زندگی منٛز گُزریمژٕ چھِ۔ یِم تہِ نافرمٲنی وُنیُک تامَتھ اَسہِ اللہ رب العزت سٕنٛز کَرِمَژ چھِ، اللہ رب العزت کٔرتن معاف۔ کیازِ؟ اس لیے کہِ اللہ رب العزت اگر پکڑ کرنس پٮ۪ٹھ یی، أسۍ چھِنہٕ تَمِکۍ متحمل کینٛہہ، أسۍ ہٮ۪کو نہٕ سُہ برداشت کٔرِتھ کِہیٖنۍ۔ اللہ رب العزت سُنٛد عذاب، اللہ رب العزت سُنٛد غضب اور اللہ رب العزت سٕنٛز لعنت ملامت ہیٚکہِ نہٕ اکھ انسان برداشت کٔرِتھ کینٛہہ۔ اَسہِ چھُنہٕ معموٗلی سٕژنہِ ترٛوٚکھ برداشت ہٮ۪کان گٔژھِتھ کینٛہہ۔ أسۍ چھِ معموٗلی، بعض اوقات تۄہہِ آسہِ وٕچھمُت، أسۍ چھِ ماجہِ نِوان، کورِ نِوان، بٲیِس نِوان، بیٚنہِ نِوان، بعض اوقات مٲلِس نِوان کٲنٛسہِ ڈاکٹرس نِش۔ ڈاکٹر چھُ وَنان، أمِس حظ چھُ انجیکشن کرُن۔ کَتھ حظ چھُ کرُن؟ رگہِ حظ چھُس کرُن۔ سُہ حظ ژھٹھ ژھٹھ کران گۄڈٕنٮ۪تھ، نہ نہ، مےٚ مہٕ کر کینٛہہ انجیکشن کینٛہہ، اَمہِ بغٲرٕے دِ ژٕ دوا۔ گویا کہِ یُس انجیکشن أمِس انسانس صحتُک معاملہٕ کرِ برابر، گویا کہِ صحتُک یِم کینٛہہ معاملات چھِ، تِم کرن درست أمِس، لیکن یِہوٚے انجیکشن نہٕ رٹنہٕ خٲطرٕ، کرناونہٕ خٲطرٕ یہِ برداشت کران کِہیٖنۍ۔ اور یُس وۄنۍ، اللہ رب العزت کٔرِن حفاظت، اللہ رب العزت کٔرِن حفاظت، نارِ جہنم آسہِ، اللہ رب العزت سُنٛد غضب آسہِ، تَمہِ ساتہٕ کیٛاہ کرِ انسان، یہِ ہٮ۪کو نہٕ أسۍ ؤنتھٕے کِہیٖنۍ، یہِ ہٮ۪کو نہٕ تصورٕے کٔرِتھ کِہیٖنۍ۔ اَسہِ چھُنہٕ ییٚتیُک تاپھ برداشت گژھان کِہیٖنۍ۔ جوٗن جُلایَس منٛز، ہے موٗدۍ حظ، 35 ڈگری آسہِ گوٚمُت، لیکن ییٚتہِ ساسہٕ بٔدۍ ڈگری آسن، تَتہِ کیٛاہ آسہِ أمِس اِنسان سُنٛد حال، یہِ سونٛچو أسۍ۔ کیٛازِ یہِ چھُ اَسہِ سونٛچُن یِتھی دُنیاہَس منٛز، یہِ چھُ سونٛچُن اَسہِ یِتھی زندگی منٛز۔ اور یِتھی زندگی منٛز سونٛچنہٕ خٲطرٕ چھُ اللہ رب العزتن یہِ مہلت دِژمٕژ۔ تہٕ بہرحال بہٕ اوسُس عرض کران، یِم کینٛہہ نیکی چھِ کٔرمٕژ، اللہ رب العزتس کرو دعا کہِ اللہ قبوٗل کٔرۍ زِ، الحمدللہ، چون شُکر۔ اے اللہ، یہِ کینٛژھا غلطی چھِ گٔمژٕ، اے اللہ، تِم کٔرۍ زِ معاف۔ کیٛازِ اس لیے کہِ یِم غلطی ہُنٛد طوق ہٮ۪تھ، یِم غلطی ہُنٛد بار ہٮ۪تھ، أسۍ ہٮ۪کو نہٕ قبرِ منٛز ؤسِتھ کِہیٖنۍ۔ اے اللہ، أسۍ ہٮ۪کو نہٕ چانٮ۪ن سوالاتن جواب دِتھ کِہیٖنۍ۔ أسۍ ہٮ۪کو نہٕ نکیر و منکرن جواب دِتھ کِہیٖنۍ۔ أسۍ ہٮ۪کو نہٕ یِم غلطی ہُنٛد ٹوکرٕ ہٮ۪تھ پُل صراطس تٔرِتھ کِہیٖنۍ۔ اے اللہ، أسۍ ہٮ۪کو نہٕ یہِ غلطی ہُنٛد ٹوکر ہٮ۪تھ، یہِ بوٗرۍ ہٮ۪تھ، یہِ تروڑٕ ہٮ۪تھ ہٮ۪کو نہٕ أسۍ نارِ جہنم نِش بٔچِتھ کِہیٖنۍ۔ أسۍ ہٮ۪کو نہٕ یہِ غلطی ہُنٛد ٹوکرٕ تہٕ یہِ گُناہن ہُنٛد ٹوکر ہٮ۪تھ ہٮ۪کو أسۍ نہٕ جنتس منٛز دٲخِل گٔژھِتھ کِہیٖنۍ۔ اے اللہ، ژٕ کر وۄنۍ معاف۔ اور اللہ رب العزت چھُ انشاءاللہ ثم انشاءاللہ معاف کرن وول اور سُہ چھُ معٲفی پسند کران۔ تو بہرحال، عرض کرنُک مطلب چھُ یی، کینٛژھا نیکی چھِ کٔرمٕژ، تَمہِ خٲطرٕ اللہ رب العزتس دعا کرُن، قبوٗل کٔرِن۔ اور یہِ کینٛژھا غلطی چھِ کٔرمٕژ، تَمہِ خٲطرٕ چھُ اللہ رب العزتس دعا کرُن کہِ اللہ معاف کٔرۍ زِ۔ اے اللہ، کوتاہی لغزش کٔرۍ زِ معاف، یِم تہِ اَسہِ وُنیُک تامَتھ، یِم وُنیُک تامَتھ گٔمژٕ چھِ۔ بزرگو دوستو، اللہ رب العزت چھُ بوٚڑ بار انعام أکِس مومنس مسلمانس کوٚرمُت۔ قرآنِ مجیدس منٛز چھِ بے شمار جاین، یا ایھا الذین آمنوا۔ اللہ رب العزت خاص رشتُک حوالہٕ دِتھ أمِس انسانس، أمِس مومنس، مسلمانس ارشاد فرماوان، یا ایھا الذین آمنوا، اے ایمان والیو۔ گویا کہ مول پننِس نِچِس بُلاوان بیٹا کٔرِتھ، گوٚبریا کٔرِتھ بُلاوان، یہِ أمۍ پننہِ خاص رشتُک حوالہٕ دِتھ أمِس بُلاوان، تلاش کران، مخاطب کران۔ اور أمِس اولادس واریاہ خوشی گژھان کہِ مول چھُ مےٚ بُلاوان۔ یا یِہوٚے اولاد معصوم آسان، تَمہِ پتہٕ ابا جان کران، ابو جان کران گۄڈٕنٮ۪تھ، امی جان کران گۄڈٕنٮ۪تھ۔ أمِس مٲلِس ماجہِ کۭژاہ مسرت تہٕ کۭژاہ خوشی گژھان کہِ میٲنۍ اولادن کٔر کتھ اور یہِ چھُ مےٚ پُکاران، یہِ چھُ مےٚ تلاش کران، یہِ چھُ مےٚ ژھانڈان، ییٚمۍ ہیوٚت میون ناو۔ سُہ احکم الحاکمین چھُ ییٚمی رشتُک حوالہٕ دِتھ، اے اللہ، یا ایھا الذین آمنوا، اے ایمان والیو۔ اکھ کتھ ونو بہٕ ییٚمہِ جایہِ، بنی اسرائیلس آو اکہِ لٹہِ وننہٕ، خاص طور سے آو یِتھے کٔنۍ مخاطب کرنہٕ۔ بنی اسرائیل گٔے ییٖتیٛاہ خۄش، ییٖتیٛاہ خۄش، حالانکہ بنی اسرائیل چھُ سُہ قوم اکھ، یتھ قومس منٛز، یُس بوٚڑ بار قوم اور یتھ قومس منٛز ساسہٕ بٔدۍ انبیاء آمٕتۍ چھِ۔ کتھ سمجھزیو امہِ جایہِ، ساسہٕ بٔدۍ انبیاء، ساسہٕ بٔدۍ پیغمبر مبعوث کٔرمٕتۍ پروردگارن۔ تِمن چھُ اکہِ لٹہِ اللہ رب العزتن مخاطب کٔرِتھ، خاص رشتُک حوالہٕ دِتھ یِتھے کٔنۍ مخاطب کوٚرمُت۔ اور بنی اسرائیل چھِ ییٖتیٛاہ خۄش گژھان، تِم چھِ پننِس پانس ونان کہِ أسۍ چھِ خۄش قسمت۔ اور تِم چھِ پننِس پانس خۄش قسمت زٲنِتھ یہِ ونان کہِ أسۍ چھِ اللہ رب العزت سٕنٛدۍ خاص۔ اور سانہِ خٲطرٕ چھِ ییٚمی رشتُک حوالہٕ دِتھ بے شمار جاین قرآنِ مجید، کم و بیش 100 آس پاس جاین اللہ رب العزت مخاطب کٔرِتھ یہِ ارشاد فرمومُت، ییٚمہِ جایہِ زانو أسۍ، ییٚمہِ جایہِ سمجھو أسۍ کہِ اللہ رب العزت کوتاہ چھُ اَسہِ سۭتۍ محبت کران اور اَسہِ کوتاہ چھِ یہِ زاننٕچ تہٕ یہِ سمجھنٕچ کوٗشش کرٕنۍ۔ بزرگو دوستو، بزرگو دوستو، کتھ اکھ سمجھو ییٚمہِ جایہِ، یہِ چھُ ماہِ رمضان، ماہِ رمضانُک ٲخری دۄہ، بلکہِ ٲخری لمحات، وُنہِ چھِ کینٛہہ گھنٹے بس۔ یِمنٕے گھنٹن منٛز چھِ اَسہِ کما حقو یہِ کوٗشش کرٕنۍ کہِ اللہ رب العزت گوٚژھ اَسہِ پٔتمہِ خطا تہِ معاف کرُن اور پٔتمہِ کوتٲہی تہِ معاف کرُن اور پٔتِم یہِ کینٛژھا اَسہِ نیکی کَرِمٕژ، سُہ گوٚژھ اللہ رب العزت وۄنۍ بہرحال قبوٗل کرُن۔ کیازِ کہِ اللہ رب العزت سٕنٛدِ قبوٗلیت بغٲر چھِنہٕ سانہِ خٲطرٕ کانٛہہ تہِ وتھ، کانٛہہ تہِ صوٗرتھٕے چھِنہٕ کینٛہہ۔ لیکن وۄنۍ سمجھو أسۍ ییٚمہِ جایہِ ضروٗری۔ مےٚ چھُ گۄڈٕنیتھٕے لعلکم تتقون، تاکہِ تُہۍ بٔنِو متقی تہٕ پرہیزگار۔ اللہ رب العزت سُنٛد مقصد کیٛاہ؟ تُہۍ گٔژھِو متقی تہٕ پرہیزگار بنٕنۍ۔ اور ماہِ رمضانُک حق کیٛاہ چھُ؟ ماہِ رمضانُک چھُ یہِ حق۔ اگر أسۍ سرسری طور پننہِ زندگی پٮ۪ٹھ نظر ترٛاوو، ماہِ رمضان کہِ ابتدا کٮ۪ن دۄہن، درمیان کٮ۪ن دۄہن، ٲخری دۄہن پٮ۪ٹھ نظر ترٛاوو، شروعس منٛز حظ ماہِ رمضانس منٛز، مغربس، عشاءس، تراویح منٛز ترٛےٚ ترٛےٚ صف، ژور ژور صف حظ آسان۔ بستی وٲلۍ حظ سٲری لۄکٕٹۍ بٔڑۍ یِوان۔ لیکن جوں جوں اکھ اکھ دۄہ گُزران چھُ، اکھ اکھ صف چھُ کم گژھان، اکھ اکھ نفر نہٕ کینٛہہ، اکھ اکھ صف چھُ کم گژھان، ٲخرس منٛز چھُ سُے ڈۄڈ صف یا زٕ صف روزان۔ یہِ چھُنہٕ ماہِ رمضانُک پیغام کینٛہہ، یہِ چھُنہٕ ماہِ رمضانُک حُکُم کینٛہہ، یہِ چھُنہٕ ماہِ رمضانٕچ حق ادٲیی کینٛہہ، کیازِ کہِ ماہِ رمضانس منٛز یُس نماز أسۍ پران چھِ، تمیُک درجہٕ چھُ اللہ رب العزتن بُلند تھوٚومُت۔ ماہِ رمضانس منٛز یِم أسۍ روزٕ دَران چھِ، تَمِکۍ درجات چھِ اللہ رب العزتن بُلند تھٲومٕتۍ۔ ماہِ رمضانس منٛز یُس یِم ذِکر و اذکار کران چھِ، تَمِکۍ درجات چھِ اللہ رب العزتن بُلند تھٲومٕتۍ۔ لیکن اَمیُک مطلب چھُنہٕ کہِ باقین 11 رٮ۪تن کرو أسۍ چھُٹی۔ اَمیُک مقصد چھُنہٕ یہِ کِہیٖنۍ کہِ اکھ اِنسان گژھِ باقین 11 رٮ۪تن غٲیِب، باقین 11 رٮ۪تن روزی نہٕ یہِ ماہِ رمضان کِس اَتھ مِشنَس پٮ۪ٹھ، یُس مِشن أمِس اللہ رب العزتن قرآن و حدیث کہِ ذٔریعہٕ سمجھومُت اوس، ہیٚچھنومُت اوس۔ بلکہِ باقین کہن رٮ۪تن تہِ چھِ أمِس انسانس یہِ مسجد شریف آباد تھاوٕنۍ۔ مازکٮ۪ن کہن رٮ۪تن منٛز تہِ چھِ حی علی الصلاۃ پٮ۪ٹھ أمِس لبیک کرُن، حی علی الفلاح پٮ۪ٹھ أمِس لبیک کرُن۔ باقین کہن رٮ۪تن تہِ چھُ سۄے پروردگار، تٔمۍ سٕے پروردگار سٕنٛز ذات۔ سرسری ترٛاوو أسۍ نظر۔ بزرگو دوستو، تُہۍ ؤنۍ تو، أسۍ حظ چھِ ماہِ رمضانس منٛز کھٮ۪وان چٮ۪وان، اس لیے أسۍ حظ چھِ اللہ تعالیٰ سُنٛد شُکر ادا کران، روزدر چھِ روزان۔ اس لیے أسۍ حظ چھِ اللہ تعالیٰ سُنٛد شُکر ادا کران، نماز حظ چھِ پران۔ اس لیے أسۍ حظ چھِ اللہ تعالیٰ سُنٛد شُکر ادا کرنہٕ کِس دورانس منٛز اور تتھ شکلہِ منٛز أسۍ حظ چھِ تلاوت کران، ذکر و اذکار کران، أسۍ حظ چھِ فلٲنۍ فلٲنۍ نیک نیک کامہِ کران، کیازِ کہِ اَسہِ چھُ اللہ رب العزتن کھٮ۪ناوان چٮ۪ناوان، ہوا چھِ استعمال کران اللہ تعالیٰ سُنٛد، زٔمیٖن چھُ اللہ رب العزت سُنٛد استعمال کران، آب تہٕ یہِ آسمان تہٕ زٔمیٖن، یہِ سورُے اللہ رب العزتن سانہِ خٲطرٕ اکھ نظام اکھ بنوومُت، نظامِ کائنات، یہِ چھِ أسۍ سورُے استعمال کران۔ لیکن بزرگو دوستو، تُہۍ ؤنۍ تو مےٚ خدا را، کیٛاہ باقین کہن رٮ۪تن چھِنہٕ أسۍ کھٮ۪وان چٮ۪وان کینٛہہ؟ کیٛاہ باقین کہن رٮ۪تن چھِنہٕ اَسہِ اللہ رب العزت کھٮ۪وناوان تہٕ چٮ۪وناوان کینٛہہ؟ کیٛاہ باقین کہن رٮ۪تن چھِنہٕ أسۍ اَمہِ تاپہٕ نِش فٲیدٕ تُلان کینٛہہ، اَمہِ اَبرٕ نِش، اَمہِ روٗدٕ نِش فٲیدٕ تُلان کینٛہہ، اَمہِ زوٗنہِ نِش فٲیدٕ تُلان کینٛہہ؟ کیٛاہ باقین کہن رٮ۪تن چھِنہٕ اَسہِ دۄہ راتھ یِوان کینٛہہ، دۄہ یِوان کٲم کار کرنہٕ خٲطرٕ؟ کیٛاہ باقین کہن رٮ۪تن چھِنہٕ اَسہِ راتھ آرام کرنہٕ خٲطرٕ یِوان کینٛہہ؟ کیٛاہ باقین کہن رٮ۪تن چھا اَسہِ اللہ رب العزت مٔشراوان؟ نہ نہ، اللہ رب العزت چھِ تِتھَے کٔنۍ۔ سۄے رِشتہٕ یُس ماہِ رمضانس، سۄے رِشتہٕ چھُ اللہ رب العزت سُنٛد باقین کہن رٮ۪تن تہِ۔ لیکن اگر کمزور کران چھُ، سُہ چھُ یہِ انسان کران، سُہ چھُ یہِ مومن تہٕ مسلمان کران۔ باوجود اس کے کہ یہِ چھُ مسلمان، باوجود اس کے کہ یہِ چھُ اللہ رب العزت سُنٛد مانن وول، باوجود اس کے کہ یہِ چھُ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پرن وول، لیکن تمہِ باوجود تہِ چھُنہٕ یہِ انسان اتھ حق ادٲیی کران کینٛہہ۔ مےٚ کٔر گۄڈٕنیتھ یہِ کتھ عرض، لعلکم تتقون، تاکہ تُہۍ بٔنِو پرہیزگار، تُہۍ بٔنِو متقی۔ بزرگو دوستو، اگر أسۍ سرسری طور نظر ترٛاوو نا روزمرہ زندگی، 24 گھنٹن ہٕنٛز زندگی، نماز کوتاہ حظ ٹایم لگان؟ ماہِ رمضان بغٲر پانٛژن نمازن کوتاہ حظ ٹایم لگان؟ 1 گھنٹہٕ لگہِ زیادٕ سے زیادٕ، تمہِ علاوٕ لگہِ نہٕ کینٛہہ۔ یِم وۄنۍ تھوڑا بہت اَسہِ چھِ بعض اوقات وٕچھمٕتۍ تہِ تَمہِ قٕسمٕکۍ تہِ اشخاص، ہے، ٹایمَس گوٚو، ؤرِو حظ، ظہر نمازَس گٔے کیٛاہ، اوٚڑ مِنَٹ حظ چھِ کھڑا، کینٛہہ نہ حظ چھُنہٕ پَرواے، بہٕ حظ مۄکلاو۔ وۄنۍ چھِ آسان أسۍ رُکوَس منٛز وَسنَے، تٔمۍ چھِ آسان ژور رکعت ہضم کَرِمَژ۔ یہِ چھُ الگ سوال، اگر وۄنۍ تَتھ کُن وٕچھو، تیٚلہِ لَگَن نہٕ پانٛژَن نمازَن شاید 10 مِنَٹ تہِ کِہیٖنۍ۔ لیکن اگر وۄنۍ اطمینان سان پَرِ یہِ، تہٕ 1 گھنٹہٕ چھُ أمِس کٲفی۔ 1 گھنٹَس منٛز کَرِ یہِ مُکمل نماز۔ سُنت ہٮ۪تھ، نفل تہِ اگر أمِس کما حقہ تھوڑا بہت مختصراً پرنہِ آسن، تہِ تہِ کرِ یہِ۔ گویا کہِ 24 گھنٹن منٛز چھُ اللہ رب العزت سُنٛد 1 گھنٹہٕ اَسہِ۔ اور سُہ تہِ چھُنہٕ اَکے ساتہٕ کِہیٖنۍ، اکٹھے، یک مُشت کِہیٖنۍ، بلکہِ انسٹالمنٹن منٛز۔ کُنہِ ساتہٕ چھِ 5 منٹ لگان، کُنہِ ساتہٕ چھِ 10 منٹ لگان، کُنہِ ساتہٕ چھِ اَمہِ کھۄتہٕ کم یا کُنہِ ساتہٕ چھِ اَمہِ کھۄتہٕ زیادٕ لگان، أتھی آس پاس چھِ لگان۔ تہٕ گویا کہِ اللہ رب العزت چھُ انسٹالمنٹن منٛز یہِ 1 گھنٹہٕ تہِ ہٮ۪وان۔ أسۍ چھِ بینکس منٛز لون کڑان، اہن حظ، مےٚ کوتاہ حظ چھُ انسٹالمنٹ، مےٚ کوتاہ حظ چھُ قسطہٕ بَرُن؟ ژےٚ حظ چھِ لَچھ رۄپیہِ، لیکن قسط حظ چھِ اَتھ ژےٚ 4000، 4000 نہ حظ ہٮ۪کہٕ نہٕ بہٕ بٔرِتھ کِہیٖنۍ، تیٚلہِ کٔرِو حظ تھوڑا بہت کمٕے پہمتھ۔ اگر وۄنۍ بینک یِہوٚے اَکہِ ساتہٕ یہِ لَچھ رۄپیہِ منٛگہِ، یہِ ہیٚکہِ حظ بٔرِتھ؟ نہ حظ، نہ، یہِ نہ حظ ہیٚکہِ نہٕ بٔرِتھ کِہیٖنۍ۔ اللہ رب العزت تہِ یِتھَے کٔنۍ، اگر أمِس سرسری طور ترٛاوو نظر، اللہ رب العزت أمِس اِنسانَس سۭتۍ کوتاہ اِنصاف کران۔ حالانکہ اللہ رب العزتس اوس یہِ اختیار، اللہ رب العزت وَنہِ ہے، صُبحٲے وۄتھکھ، بیدار گژھکھ، فجر نمازِ، صبح صادقس، تمی ساتہٕ کٔرۍ زِ پانٛژھ نماز مُکمل، بانگ پٔرۍ زِ، اکھ نماز آسکھ پران، تمہِ پتہٕ پٔرۍ زِ بانگ، اکھ نماز آسکھ پران، تمہِ پتہٕ پٔرۍ زِ بانگ، أکسٕے گھنٹس منٛز کٔرۍ زِ نماز مُکمل، اور تمہِ پتہٕ اس کے بعد جہاں جانا چاہو، یوٚت یہِ مرضی ژےٚ ٲسی گژھُن، تور گٔژھۍ زِ۔ لیکن یہِ کوٚر نہٕ اللہ رب العزت۔ اللہ رب العزت ہنہِ ہنہِ ہٮ۪وان، مختصر مختصر ٹایمس منٛز۔ گوٚو حظ یہِ نمازِ ہُنٛد؟ ماہِ رمضان چھِ روزداران، یہِ حظ ٲسۍ ماہِ رمضان صرف اکھ رٮ۪تھ ؤریَس منٛز، 12 رٮ۪تن منٛز اکھ رٮ۪تھ۔ اور سُہ تہِ نہٕ ماہِ رمضان کِس اتھ روزدٔری ہٕنٛدِس حالتس منٛز زمیٖندٲری کٔرِتھ ہٮ۪کہٕ حظ؟ نہ، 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 وۄنۍ نہٕ تِژھ غلطی کرکھ۔ نہ، نہ، یہِ معاملہٕ نہٕ کینٛہہ۔ دُکاندٲری ہٮ۪کہٕ حظ کٔرِتھ؟ او، وۄنۍ نہٕ تِژھ غلطی کرکھ۔ نہ، نہ، یہِ نہٕ معاملہٕ نہٕ کینٛہہ۔ دُکاندٲری آسہِ کرٕنۍ، مُلازمت آسہِ کرٕنۍ، زمیٖندٲری آسہِ کرٕنۍ، بیٚیہِ کانٛہہ معاملات آسہِ کرُن، خرید و فروخت آسہِ کرُن، بازر آسہِ گژھُن، کانٛہہ تہِ کٲم آسہِ کرٕنۍ، سُہ تہِ کرِ روزدار برابر۔ زکوٰۃ دِنہٕ وِزِ اوٚڑ منٹ لگان، اکھ اتھ دِوان، بیٛاکھ اتھ نفر رٹان اتٮ۪تھ، مختصر ٹایم۔ صدقہٕ خیرات أتی مختصر ٹایمہ لگان۔ لیکن بزرگو دوستو، اگر وۄنۍ سرسری طور ٹایم وٕچھو أسۍ، 24 گھنٹن منٛز چھُ یِہوٚے 1 یا 1.5 گھنٹہٕ لگان، باقٕے گھنٹہٕ کوٚت گٔے؟ یا باقٕے 24 گھنٹہٕ یا 23 گھنٹہٕ یا 22 گھنٹہٕ، تِمن منٛز کیٛاہ چھُ اَسہِ کرُن؟ تِمنٕے منٛز چھُ اَسہِ اسلام ژھانٛڈُن۔ کیٛازِ کہِ ییٚمہِ ساتہٕ أسۍ مسجد منٛز، تَمہِ ساتہٕ چھِ أسۍ مومن برابر، الحمدللہ ثم الحمدللہ۔ کیٛازِ کہِ اللہ تعالیٰ سٕنٛدِس گرس منٛز چھُ سبحانک اللہم و بحمدک پران چھُ، الحمدللہ رب العالمین پران چھُ، الم تر کیف فعل ربک پران چھُ، التحیات للہ والصلوات والطیبات، اے اللہ، میٲنۍ قولی عبادت، بدنی عبادت، مٲلی عبادت چانہِ خٲطرٕ، یہِ چھِ أسۍ ونان، امیُک اقرار چھِ کران۔ اصل امہِ اقرارُک یُس حق ادٲیی، سُہ چھُ ہوتَن نیٚبرٕ کنہِ اتھ ملازمتس منٛز۔ یہِ کیٛاہ چھُ کران تمہِ جایہِ؟ اتھ زِراعتس منٛز، زِراعت کماونس منٛز کیٛاہ چھُ کران تمہِ جایہِ؟ ہُتھ دُکاندٲری منٛز یہِ کیٛاہ چھُ کران تمہِ جایہِ؟ اصل کٲم چھِ امہِ جایہِ۔ ییٚتہِ چھُ اقرار کران، کیٛازِ کہِ یہِ چھُ مسجد منٛز۔ بزرگو دوستو، امیُک مطلب گوٚو، یُس ہوتَتھ نیٚبرٕ کنہِ یِم 24 گھنٹہٕ أسۍ گُزران چھِ، تتھ منٛز اسلام تلاش کرُن، تتھ منٛز معاملات درست کرٕنۍ، پنُن وۄتھُن بِہُن درست کرُن، اخلاق تہٕ عادات درست کرٕنۍ، یہِ چھُ أکِس مسلمانس اصل ایمان تہٕ اصل اسلام، اصل شریعت تہٕ اصل قانوٗنی قدرت۔ پتہٕ ؤنِو أسۍ بیٛاکھ چیٖز اکھ۔ اَسہِ چھُ اکثر و بیشتر بچپن پٮ۪ٹھ بوٗزمُت پننٮ۪ن علماء کرامن نِش کہِ نبی اکرم صلی اللہ علیہ وسلم ہسا چھِ أکِس موقعس پٮ۪ٹھ یُس ماہِ رمضان درِ اور تمہِ پتہٕ درنس باوجوٗد یا ماہِ رمضان لبہِ لبنہٕ باوجوٗد ہیٚکہِ نہٕ یہِ پنٕنۍ مغفرت کرنٲوِتھ کینٛہہ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ نبی اکرم صلی اللہ علیہ وسلم بد دعا کران۔ أسۍ چھِ پننِس مٲلۍ سٕنٛدِ بد دعا نِش، ماجہِ ہٕنٛدِ بد دعا نِش، اُستاد سٕنٛدِ بد دعا نِش، شاگرد سٕنٛدِ بد دعا نِش، زِٹھۍ سٕنٛدِ بد دعا نِش، کٲنٛسہِ سٕنٛدِ بد دعا نِش، فلٲنۍ سٕنٛدِ، فِستٲنۍ سٕنٛدِ بد دعا نِش، یا کٲنٛسہِ عٲلمہِ سٕنٛدِ بد دعا نِش کوتاہ احتیاط کران، فقیٖر سٕنٛدِ بد دعا نِش کوتاہ احتیاط کران۔ یہِ گوٚژھ نہٕ بد دعا دیُن کِہیٖنۍ، یہِ گوٚژھ نہٕ بد دعا کرُن یا یہِ گوٚژھ نہٕ کانٛہہ بُرٕ دعا کرُن کِہیٖنۍ۔ لیکن سُہ ذات، سُہ کائناتُک رہبر، سُہ کائناتُک رہنما، سُہ کائناتُک پیشما، سُہ امام الاولین تہٕ امام الآخرین، سید الآخرین، سید الاولین، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم چھُ بد دعا کران، تٔمۍ سٕنٛز نس گژھن خاک آلوٗد، گویا کہِ سُہ گژھن برباد، یُس ماہِ رمضان لبہِ اور تمہِ پتہٕ ہیٚکہِ نہٕ پنٕنۍ مغفرت کرنٲوِتھ کِہیٖنۍ۔ أسۍ کرو تھوڑا بہت اتھ بیٚکِس پہلوس پٮ۪ٹھ ترٛاوو اتھ نظر۔ نبی اکرم صلی اللہ علیہ وسلمن ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ حکم آو، "وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ"، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ؤنِو حض پننٮ۪ن رشتہٕ دارن، پننٮ۪ن گرٕ والٮ۪ن، پننٮ۪ن قریبین، پننٮ۪ن اقربینن، ؤنِو حض تُہۍ اسلام، گویا کہِ اسلامٕچ دعوت دِیِوکھ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ خٲطرٕ کیٛاہ حض کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم؟ گۄڈٕنِچ کٲم، گۄڈٕنِچ کٲم ٲس عیال، تتھ دِژٕکھ تعلیٖم اور تمہِ پتہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکم، وۄنۍ یِیِو حض نٮ۪بر تہِ۔ وۄنۍ حض چھُنہٕ عیالسٕے سۭتۍ وابستہٕ صرف روزُن، وۄنۍ نیٖرِو نٮ۪بر، مٲدانس منٛز نیٖرِو۔ گویا کہِ سانہِ زبٲنۍ، ماڈرن زبٲنۍ منٛز ونو، وۄنۍ حض چھُ یہِ فیٖلڈس ڈیوٹی۔ وۄنۍ حض چھِنہٕ صرف گرسٕے، آفس ڈیوٹی نہ حض کینٛہہ، آفس ورک نہ حض کینٛہہ، وۄنۍ حض چھِ ژےٚ فیٖلڈس نیرُن۔ اور فیٖلڈس ییٚمہِ ساتہٕ نیرنُک حُکم آو، نبی اکرم صلی اللہ علیہ وسلم کتنس حض کٔرۍ جمع؟ کوہِ صفاہس پٮ۪ٹھ کٔرِن حض جمع۔ گویا کہِ أکِس مٲدانس منٛز کٔرِن جمع۔ تمام مشرکین ٲسۍ نہ حض، ہاں؟ اور تمام تِم مشرکین ٲسۍ نہ حض، تِم کٲفر ٲسۍ نہ حض، یِم محمد رسول اللہ صلی اللہ علیہ وسلمس پننہِ زبٲنہِ سۭتۍ ونان ٲسۍ کہِ صادق امین، ژٕ حض چھُکھ پٔزۍ یور، ژٕ حض چھُکھ امانت دار۔ اتھ حالس منٛز تہِ اگر تِمن کٲنٛسہِ نِش امانت اوس تھاوُن آسان، تِم ٲسۍ نہٕ پننِس بٲیِس نِش، پننِس ہمسایس نِش تھاوان کینٛہہ۔ سُہ امانت ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلمس حوالہٕ کران۔ اگر سٲنِس امانتس رٲچھ گژھِ تہٕ سُہ آسہِ یِہوٚے ذات، سُہ آسہِ یِہوٚے پیغمبر صلی اللہ علیہ وسلم۔ امی پیغمبرن چھِ یِمے لوٗکھ آسان جمع کٔرمٕتۍ۔ کوہ لچھ تل، کوہس نِش، مٲدانس منٛز۔ اور تمہِ پتہٕ چھُ سُہ، بہٕ وَنہٕ مختصرن ییٚمہِ جایہِ محمد رسول اللہ صلی اللہ علیہ وسلم ارشاد فرماوان۔ اے لوٗکو، بہٕ چھُسو تۄہہِ اللہ تعالیٰ ہس کُن یِنٕچ دعوت دِوان۔ اللہ رب العزت چھُ کُن، اللہ رب العزت چھُ وحدہ لا شریک، تٔمۍ سٕنٛز کٔرِو عبادت، تٔمۍ سٕنٛز کٔرِو بندگی وغیرہ وغیرہ۔ سارنٕے برونٛٹھ کُس حض اعتراض کران؟ ابو لہب۔ ابو لہب کُس حض؟ رشتس منٛز پِتر۔ گویا کہِ وۄپر نہٕ کینٛہہ۔ محمد رسول اللہ صلی اللہ علیہ وسلمس یہِ ابو لہب ونان، تبا لک یا محمد ألهذا جمعتنا؟ اے محمد صلی اللہ علیہ وسلم، چٲنۍ اتھٕ پیٚیِن حض ؤسِتھ، کیٛاہ ژےٚ کٔرِتھ اَسہِ ییٚمی خٲطرٕ جمع؟ محمد رسول اللہ صلی اللہ علیہ وسلمس کوٗتاہ حض تکلیف آسہِ گوٚمُت، اگر دشمن کرِ ہے نہ حض ییٚمہِ جایہِ وار۔ شاید ما یی ہے تہِ تھوڑا بہت سمجھ، کیٛازِ کہِ ییٚمِس چھِنہٕ مےٚ سۭتۍ محبت کینٛہہ، یا پننُے وار کران۔ یِہوٚے حال چھُ وٕنکیٚنس عالمس منٛز گوٚمُت، یِہوٚے حال چھُ وٕنکیٚنس عالمِ اسلامس منٛز گوٚمُت۔ دشمن تو دشمن، ییٚتہِ چھِ پننی وٕنکیٚنس ورگلاوان، ییٚتہِ چھِ پننی وٕنکیٚنس قٲتل گٔمٕتۍ، ییٚتہِ چھِ وٕنکیٚنس پننی دشمن بنیمٕتۍ۔ وٕنکیٚنس چھِنہٕ وننٕچ وۄنۍ ضروٗرتھٕے کِہیٖنۍ۔ یِہوٚے حال گوٚو تَمہِ وِزِ تہِ۔ یِم غٲر چھِ، تِم گٔے خاموش۔ یِم رشتہٕ دارن منٛز ٲسۍ نہٕ کینٛہہ، تِم گٔے خاموش۔ یِم پنٕنۍ ٲسۍ نہٕ کینٛہہ، تِم پرٕدۍ ٲسۍ، تِم گٔے خاموش۔ تِم چھِنہٕ کانٛہہ جوابٕے ونان، ہُہ کیٛاہ ونو أمِس جواب؟ لیکن سارنٕے برونٛٹھ یِہوٚے ابو لہب کھڑا گژھان، تبا لک یا محمد، ألهذا جمعتنا؟ یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ ژےٚ کٔرِتھ أسۍ اَمی خٲطرٕ جمع؟ اللہ رب العزت سُنٛد ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلمس واریاہ بارے گران گُزران، واریاہ تکلیف گژھان ییٚمہِ سۭتۍ، واریاہ مایوس گٔے۔ سوٗنٛچُکھ ییٚمِس دِمو بد دُعا، لیکن بد دُعا دِتُکھ نہٕ کینٛہہ۔ کَتھ سمجھیزیو اَمہِ جایہِ، مےٚ کیٛاہ چھُ وَنُن؟ بد دُعا دِتُکھ نہٕ کینٛہہ، صرف کوٚرُکھ اِرادٕ دِلس منٛز۔ بد دُعا چھِنہٕ دِوان کینٛہہ، دِمہٕ ہا، لیکن کائناتُک رہبر اوس نہٕ حض رحمت للعالمین بٔنِتھ آمُت کائناتس منٛز۔ زٔمیٖنس پٮ۪ٹھ اللہ رب العزتن سوٗزمُت، وما ارسلناک الا رحمة للعالمین۔ سوزنہٕ حض، قل یا ایھا الناس انی رسول اللہ الیکم جمیعا۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ تمام انسانیت خٲطرٕ تہِ پیغمبر بنٲومٕتۍ سوٗزمُت، تمام کائناتس خٲطرٕ پیغمبر بنٲومٕتۍ سوٗزمُت۔ سُہ پیغمبر کِتھ کٔنۍ دِیہِ ہا بد دُعا؟ لیکن اللہ رب العزت چھُنہٕ حض حٲضِر، اللہ رب العزت چھُنہٕ حض زانان، اللہ رب العزت چھُنہٕ حض علیم بذات الصدور، اللہ رب العزت چھُنہٕ حض ان اللہ علی کل شیء قدیر، پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ چھُنہٕ حض تٔمِس قدرت، طاقت مضبوٗط۔ اللہ رب العزتس گوٚو نہٕ یہِ أمۍ سُنٛد یہِ بد دُعا وَنُن برداشت کینٛہہ۔ اللہ رب العزت چھُ فوراً اَمی وِزِ سورت نٲزِل کران، تبت یدا ابی لہب وتب ما اغنا، پوٗرٕ سورت أمۍ سٕنٛدۍ سٕے لعنت ملامت کِس معاملس منٛز۔ اور تَمہِ پتہٕ چھُ وٕچھان کائنات، کائناتٕکۍ اوراق ییٚمہِ ساتہٕ أسۍ پھِران چھِنہٕ حض، أمِس چھِ سیوٚد بٮ۪مٲرۍ یِوان، سُہ کٲشِر زبٲنۍ منٛز وَنو سمجھ یِنہٕ لایق، سُہ بڑِ دادیُک یِوان، سُہ بڑِ دادیُک یِوان، خاندارِنۍ کنارہ کش۔ خاندارِنۍ کنارہ کش، شریک حیات، یُس خٲرس تہٕ شرس منٛز، دُکھ درد تکالیف، اتھ منٛز چھُ یہِ شریک آسان، اتھ منٛز چھُ یہِ سۭتۍ آسان، سُہ تہِ چھُ کنارہ کش گژھان۔ اولاد یِم ٲسۍ، یِم اولاد رٔچھمٕتۍ ٲسۍ أمۍ، ییٚمٮ۪ن اولادن ہٕنٛدِ خٲطرٕ یہِ محمد رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ دُشمنی ہیٚژ، تِم اولاد تہِ کنارہ کش۔ بلکہ روایتن منٛز چھُ آمُت، تاریخس منٛز لیکھنہٕ آمُت، تاریخ اسلامس منٛز، تاریخس منٛز لیکھنہٕ آمُت، أمِس چھِ یِم پنٕنۍ اولاد چارپایہِ پٮ۪ٹھ ترٛاوان، أکِس ژھۄٹس پٮ۪ٹھ ترٛاوان، اور أتی حالس منٛز چھُ أمۍ سُنٛد روح قبض گژھان، أتی حالس منٛز چھُ یہِ مران، أتی حالس منٛز چھُ یہِ جہنم وٲصِل گژھان۔ یِتھَے کٔنۍ تٔمۍ کٔرۍتن اللہ رب العزت وٕنکٮ۪ن کٮ۪ن دُشمنانِ اسلامن تہِ جہنم وٲصِل، جہنم رسیٖد کٔرۍتنکھ پروردگار، تِمن تہِ کٔرۍتن اللہ رب العزت یِتھَے کٔنۍ نیست نابوٗد۔ اگرچہ اَسہِ نِش تِم وسائل چھِنہٕ کینٛہہ، یہِ چھِ حقیٖقت، اَسہِ نِش چھِنہٕ تِم وسائل کینٛہہ، یِمو وسائلو سۭتۍ أسۍ مُقابلہٕ ہٮ۪کو کٔرِتھ۔ لیکن اللہ رب العزت چھُ احکم الحاکمین، اللہ رب العزت چھُ شہنشاہ، اللہ رب العزت چھُ بادشاہ، اللہ رب العزت چھُ برابر تِم کائناتٕکۍ پاور برابر موجوٗد، یِم کائناتٕکۍ پاور تَمہِ وِزِ تہِ موجوٗد ٲسۍ، ییٚمہِ ساتہٕ حضرت ابراہیم علیہ السلام نارِ نمروٗدس منٛز اوس، سُہ نارِ نمروٗد بنیو تٔمۍ سٕنٛدِ خٲطرٕ گُلزار۔ ییٚمہِ ساتہٕ حضرت موسیٰ علیہ السلامس وتہِ ہٕنٛز ضروٗرت ٲس، دریائے نیلس منٛز تٔمۍ سٕنٛدِ خٲطرٕ وتھ بنان۔ ییٚمہِ ساتہٕ حضرت موسیٰ علیہ السلامس آبٕچ ضروٗرت ٲس، کنہِ منٛز آب نیران، سُہ کائناتُک خالق، سُہ کائناتُک مٲلِک، سُہ کائناتُک پروردگار، تٔمِس چھُ سُہ قدرت وٕنکیٚنس تہِ۔ لیکن بزرگو دوستو، اَسہِ چھِ کوٗشِش کران، اَسہِ چھِ تٔمِس کُن گژھُن، اَسہِ چھِ کوٗشِش کران، اَسہِ چھِ تٔمِس وَنُن، اَسہِ چھِ تٔمِس نِش کوٗشِش کرٕنۍ پنُن بنُن تہٕ گُزرُن وَنُن تٔمِس پروردگارس۔ انشاءاللہ ثم انشاءاللہ تٔمۍ سٕنٛز مدد چھِ یِوان۔ تہٕ بہرحال بہٕ اوسُس عرض کران، محمد رسول اللہ صلی اللہ علیہ وسلم صرف پننِس دِلس منٛز ارادے یوت کران، ارادے یوت کران بد دعاہُک، بد دعا نہٕ دِوان کینٛہہ، صرف دل ملول گژھان، دل غمگیٖن گژھان، دل پریشان گژھان۔ یا اوس مےٚ رشتہٕ دار، یا اوس مےٚ پِتٕر، اور یا اوس مےٚ مٲلِس بجا، یہِ نہ گوٚژھ نہٕ میانہِ خٲطرٕ یہِ بد دعا دیُن کِہیٖنۍ، یہِ نہ گوٚژھ نہٕ میانہِ خٲطرٕ یِمن برونٛٹھ کَنہِ، یِمن سارنٕے برونٛٹھ کَنہِ یہِ گوٚژھ نہٕ اعتراض کرُن کِہیٖنۍ۔ صرف چھُ دِلس منٛز ارادے یوت، صرف چھُ دِلس منٛز خیالے یوت، صرف چھُ دِل غمگیٖنٕے یوت۔ اللہ رب العزت چھُ قہرس پٮ۪ٹھ یِوان، اللہ رب العزت ییٚمِس یُتھ قہر کران، أمِس چھُ پنٕنۍ تہِ، پرٕدۍ تہِ، رشتہٕ دار تہِ، ہمساے تہِ، گرٕ وٲلۍ تہِ، خاندارِنۍ تہِ، پنٕنۍ خاندارِنۍ تہِ، پنٕنۍ بچہِ تہِ أکِس ژھۄٹہٕ ڈیرس پٮ۪ٹھ تراوان، اَتی چھُ أمۍ سُنٛد کٲم تمام گژھان۔ تو بزرگو دوستو، یُس پیغمبر صلی اللہ علیہ وسلم وۄنۍ کٲنٛسہِ ہٕنٛدِ خٲطرٕ یہِ بد دعا کرِ، ارادٕ نہٕ کینٛہہ، یُس وۄنۍ بد دعا کرِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، اللہ سُہ کرُن برباد۔ تو بزرگو دوستو، ییٚمہِ جایہِ چھِنہٕ مےٚ باسان ایکسپلینیشنٕچ ضروٗرت کینٛہہ، ییٚمہِ جایہِ چھِنہٕ مےٚ باسان تفصیٖل وننٕچ ضروٗرت کینٛہہ۔ بزرگو دوستو، ماہِ رمضان گُزریو، ماہِ رمضانس منٛز چھِ الحمدللہ ثم الحمدللہ کما حقہ سانہِ مساجد آباد آسان۔ الحمدللہ، اللہ تعالیٰ کٔرِن قبوٗل بے حد پننہِ بارگاہہِ منٛز۔ لیکن ماہِ رمضان پتہٕ یِم نمٲزۍ چھِنہٕ غالباً اللہ رب العزت سُنٛد ہوا چٮ۪وان کینٛہہ، آب چٮ۪وان کینٛہہ۔ غالباً چھِنہٕ یہِ اللہ رب العزت سُنٛد یُس یہِ حواسِ خمسہ، یُس یہِ باڈی 5 تہٕ 6 فُٹن ہٕنٛز اللہ رب العزتن دِژمٕژ چھِ، غالباً چھِنہٕ یِم یہِ استعمالٕے کران کینٛہہ۔ یُس اللہ رب العزت سُنٛد یہِ بِچھومُت زٔمیٖن چھُ أمِس اِنسان سٕنٛدِ خٲطرٕ، غالباً چھِنہٕ یِم یہِ استعمال کران کینٛہہ۔ یُس اللہ رب العزتن یہِ آفتاب أمۍ سٕنٛدِ خدمت خٲطرٕ تھوٚومُت چھُ، غالباً چھِنہٕ یِم یہِ استعمالٕے کران کینٛہہ۔ غالباً چھِنہٕ أمۍ سٕنٛز یِم خدمت یہِ حٲصِلٕے کران کینٛہہ۔ یُس زوٗن یِہنٛدِ خٲطرٕ تھوٚومُت چھُ، یُس اَبُر تہٕ یُس بٲرِش یِہنٛدِ خٲطرٕ تھوٚومُت چھُ، یُس دۄہ تہٕ راتھ یِہنٛدِ خٲطرٕ تھوٚومُت چھُ، غالباً چھِنہٕ یِم ییٚمہِ سۭتۍ فٲیدٕ حٲصِل تُلانٕے کینٛہہ۔ اسی لیے چھِنہٕ حظ یہِ معاملہٕ۔ بزرگو دوستو، نبی اکرم صلی اللہ علیہ وسلم، لعلکم تتقون، قرآن ونان، قرآن فرماوان، تاکہ تُہۍ بٔنِو پرہیزگار، تُہۍ بٔنِو متقی۔ نبی اکرم صلی اللہ علیہ وسلم ارشاد فرماوان، قرۃ عینی فی الصلاۃ، نماز حظ چھِ میانٮ۪ن أچھن ہٕنٛز ٹھنڈک۔ اور أتی نمازِ ہٕنٛدِس بارس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم ارشاد فرماوان، ییٚمہِ ساتہٕ اکھ مومن، اکھ مسلمان قیامت کِس مٲدانس منٛز، محشر کِس مٲدانس منٛز جمع آسن سٲری اولین آخرین، تمہِ ساتہٕ یُس گۄڈٕنیُک سوال آسہِ، سُہ آسہِ أتھی نمازِ ہٕنٛدِس بارس منٛز۔ یتھ نمازِ ہٕنٛز ٹھنڈک، أچھن ہٕنٛز ٹھنڈک فرمایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا حدیث منٛز، الصلاۃ معراج المؤمنین، نماز حظ چھِ مومنیٖنن ہٕنٛز معراج۔ یتھ معراج یی وننہٕ، یتھ أچھن ہٕنٛز ٹھنڈک یی وننہٕ، سۄے ٹھنڈک اگر ترٛاوِ انسان، تٔمِس کٔرِو تُہۍ پانے انداز، تٔمِس کائنات کِس رہبرس، تٔمِس کائنات کِس پیشواہس، تٔمِس اللہ رب العزت سٕنٛدِس محبوبس، ییٚمِس اللہ رب العزتس تہٕ تٔمۍ سُنٛد معموٗلی تہِ تکلیف گژھُن برداشت گوٚو نہٕ کینٛہہ۔ تٔمۍ سٕے پیغمبرس واتناوو أسۍ تکلیف، تٔمۍ سٕنٛزن أچھن واتناوو أسۍ ٹھنڈک بجایہِ واتناوو أسۍ زرٮ۪ر۔ تُہۍ کٔرِو وۄنۍ پانے انداز، اللہ رب العزت کیٛاہ حظ کرِ۔ حالانکہ قرآنس منٛز چھُ سورہ مدثرس منٛز، ما سلککم فی سقر، ییٚمہِ ساتہٕ جنتی جہنمی ونان، تُہۍ کیٛازِ آوٕ یور؟ تُہۍ ٲسِو نا ہمسایہِ اَسہِ، ژٕ تہِ مُسلمان صٲبٕے اوسُکھ، ژٕ کلمہٕ اوسُکھ پران وغیرہ وغیرہ، جمعہ تہِ اوسُکھ پران منٛزٕ منٛزٕ، رٮ۪تس منٛز اکہِ لٹہِ۔ ہاں، فلٲنۍ فلٲنۍ ٹایمہٕ وٕچھامُت ژےٚ مےٚ فلٲنۍ فلٲنۍ کٲم تہِ اوسُکھ کران، لیکن یہِ کیٛاہ دربدری ژےٚ؟ ژٕ کوٚت یور لوٚگمُت تاونس؟ یہِ کرِ، ما سلککم فی سقر، قالوا لم نک من المصلین۔ اے بایا، اے رشتہ دارا، اے دوستا، بہٕ نہ اوسُس نہٕ نماز پران کینٛہہ۔ اور بیٛاکھ اکھ چیٖز، فویل للمصلین، کتھ منٛز حظ؟ سورہ ارأیت الذی، سورہ ماعونس منٛز۔ اللہ رب العزت چھُ فرمان، بربٲدی ٲسِن تِہنٛدِ خٲطرٕ یِم نمازِ منٛز کوتٲہی کرن۔ کوتٲہی مطلب یُس نماز أسۍ پران چھِ، اتھ منٛز چھِنہٕ أسۍ حٲضِر روزان کینٛہہ۔ دِل چھُ خبر کپٲرۍ آسان، انسانس چھِ کوٗشش کرٕنۍ اورٕ واپس یِنٕچ۔ اللہ رب العزتن فرموومُت تِہنٛدِ خٲطرٕ بربٲدی، اور یُس وۄنۍ نمازِ ہورٕ تہِ حصے پرِ نہٕ کِہیٖنۍ، یُس وۄنۍ نمازِ پانٛژن ہٕنٛدۍ پانٛژھ وقتہٕ ہضم کرِ، تہٕ تیٚلہِ کیٛاہ حظ معاملہٕ آسہِ تِہنٛدِ خٲطرٕ؟ ٲخرس منٛز کرو أسۍ وعدٕ اکھ، یُس مےٚ پٔتمہِ ماہِ رمضانس منٛز ٲخرس منٛز یُس عیٖد آیہِ، الحمدللہ ثم الحمدللہ، عید الفطر، تمہِ دۄہ تہِ اوس مےٚ یہِ وعدٕ ہیوٚتمُت، لیکن کینٛژھو کوٚرُکھ پوٗرٕ اور کینٛژھو کوٚرُکھ نہٕ کِہیٖنۍ۔ اللہ رب العزت کٔرِن معاف، اللہ رب العزت کٔرِن معاف۔ وٕنکیٚنس کرو أسۍ یہِ وعدٕ اللہ رب العزتس سۭتۍ، اللہ رب العزتس سۭتۍ، پننِس پروردگارس سۭتۍ، اے اللہ، اگر حظ کینٛہہ تہِ معاملہٕ گژھِ، کینٛہہ تہِ پریشٲنی گژھِ، اے اللہ، بہٕ نہ حظ ترٛاوٕ نہٕ چٲنۍ نماز کینٛہہ، بہٕ نہ حظ کرٕ نہٕ یہِ نماز قضا کینٛہہ، کیٛازِ کہِ اَتھ نمازِ، اَمہِ نمازِ سۭتۍ حظ چھُ میٲنِس حبیب صلی اللہ علیہ سُنٛد بہٕ کلمہٕ پرن وول چھُس، ییٚمۍ سُنٛد بہٕ نام لیوا چھُس، ییٚمۍ سُنٛد بہٕ اُمتی چھُس، تٔمِس حظ چھِ اَمہِ سۭتۍ ٹھنڈک واتان۔ اس لیے بہٕ حظ چھُس چاہان دۄہس منٛز پانٛژے لٹہِ نہٕ کینٛہہ، اَمہِ کھۄتہٕ تہِ زیادٕ لٹہِ چھُس بہٕ چاہان کہِ تٔمِس گٔژھ میانہِ سۭتۍ ٹھنڈک واتٕنۍ، تٔمِس نہ حظ گوٚژھ نہٕ تکلیف واتُن کینٛہہ۔ اے اللہ، ژٕ دِ مےٚ توفیق۔ منٛگو حظ اللہ رب العزتس، اللہ رب العزتس سۭتۍ کرو حظ یہِ وعدٕ، آیندٕ روزو أتھی مِشنس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ یُس مِشن اَسہِ ماہِ رمضانس منٛز الحمدللہ ثم الحمدللہ قرآن و حدیث چہِ روشنی منٛز حٲصِل کوٚرمُت چھُ، ماہِ رمضانس منٛز اللہ رب العزت سُنٛد فرمان بردٲری شکلہِ منٛز حٲصِل کوٚرمُت چھُ، اتھ منٛز کرو حظ أسۍ وعدٕ۔ بیٚیہِ چھُ بیٛاکھ اکھ چیٖز، اکھ مختصرن یہِ چیٖز۔ نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ ارشاد، یُس ماہِ رمضان چہِ روزٕ ایمان سان، احتساب سان تھاوان چھُ، اللہ رب العزت چھُ تٔمِس بالکل گناہ معاف کران۔ تو انشاءاللہ ثم انشاءاللہ اَسہِ چھُ ماہِ رمضان چہِ روزٕ دَرِمَژ، تراویح چھِ پَرِمَژ، تلاوت چھِ بوٗزمٕژ، الحمدللہ ذکر و اذکار چھِ کٔرمٕژ۔ اُمید چھِ کہِ اللہ رب العزت کرِ اَسہِ معاف اور تٔمۍ چھُ اَسہِ معاف کوٚرمُت۔ وۄنۍ سمجھو أسۍ ییٚمہِ جایہِ، یہِ سفید پلو آسہِ أکِس اِنسانَس، یہِ کوٗتاہ آسہِ احتیاط کرِ، یِم اگر أمِس پتھر تہِ آسہِ نہ بِہُن کُنہِ جایہِ، یہِ کرِ احتیاط، میٲنِس یتھ پلوس گوٚژھ نہٕ داغ لارُن کینٛہہ۔ حالانکہ یہِ پلوُک داغ یی نہٕ حظ چھلنہٕ، اتھ کُس حظ طوٗفان چھُ یِوان؟ اتھ یی تہٕ لِتھناونہٕ، پتہٕ کیٛاہ حظ گوٚو؟ یہِ یی گرِ نٮ۪بر بدل لاگہِ۔ پلو گٔے نا صاف، جسمس ما حظ چھُ کانٛہہ داغ لاریومُت؟ لیکن أسۍ چھِ جسمُک داغ سمجھان کہِ یہِ چھُ یِہوٚے۔ وۄنۍ کُس مسلہٕ گوٚو؟ نماز پرنہٕ کہِ پتہٕ کیٛاہ گوٚو؟ گُناہ کوٚر تہٕ پتہٕ کیٛاہ گوٚو؟ اتھ دِلس لوٚگ داغ تہٕ پتہٕ کُس معاملہٕ گوٚو؟ لیکن پلوس گوٚژھ نہٕ داغ لارُن کینٛہہ۔ یِتھ کٔنۍ أسۍ پلوس یِتھ کٔنۍ رٲچھ کران چھِ، یِتھ کٔنۍ چھِ اَسہِ اِنسانن یہِ کوٚش، اَسہِ مومنن تہٕ مُسلمانن، بحیثیت مومن، بحیثیت اُمتی محمد عربی صلی اللہ علیہ وسلم یہِ کوٗشِش کرٕنۍ، سٲنِس اتھ جسمس تہِ گوٚژھ نہٕ داغ لگُن، سٲنِس اتھ دِلس تہِ گوٚژھ نہٕ گُنہُک داغ لگُن کِہیٖنۍ، نافرمٲنی ہُنٛد داغ لگُن کِہیٖنۍ۔ اللہ رب العزت دِیِن عمل کرنُک توفیق، اللہ رب العزت دِیِن عمل کرنُک توفیق۔